یِتھ پٲٹھۍ وَنان چھُ سُہ فارسی شٲعر، خِشتہِ اول چون نِہد مےٚ مارِ کَج، تاثُرَیا میروت دیوارِ کَج. اگر کُنہِ مکانَس دیوارَس گۄڈنِچ سیٖر کھالو ہج، اگر یہِ آسمانَس تانۍ تہِ یہِ دیوار کھالون یہِ کیٛاہ کھَسہِ؟ یہِ کھَسہِ پھوٚل، یہِ کھَسہِ نہٕ سیوٚد. تِتھَے پٲٹھۍ چھِ سانہِ سوسایٹی ہِنٛز، سانہِ سماجِچ، سانہِ معاشرٕچ بُنیاد دۄن بٲژَن ہُنٛد رِشتہٕ. آز چھِنہٕ أسۍ کَران دیٖندٲری ہِنٛدِس بُنیادَس پٮ۪ٹھ رِشتہٕ کینٛہہ، بٔلکہِ وَنہٕ بہٕ أسۍ چھِنہٕ اِنسانَس سۭتۍ رِشتہٕ کَران کینٛہہ، أسۍ چھِ کَران مکانَس سۭتۍ رِشتہٕ، أسۍ چھِ کَران نوکری سۭتۍ رِشتہٕ، أسۍ چھِ کَران أمیٖری سۭتۍ رِشتہٕ، أسۍ چھِ کَران زٲژَن سۭتۍ رِشتہٕ، أسۍ چھِ کَران رِشتہٕ شہرٕ گام کِس بُنیادَس پٮ۪ٹھ، أسۍ چھِنہٕ اَخلاقَن ہِنٛدِس بُنیادَس پٮ۪ٹھ کَران رِشتہٕ، أسۍ چھِنہٕ دیٖندٲری ہِنٛدِس بُنیادَس پٮ۪ٹھ کَران رِشتہٕ، اور بُنیٲدی نٔتیٖجہِ چھُ نیران رِشتہٕ چھُ گژھان کَمزور، اَتھ چھُنہٕ زیادٕ ٹایم. مےٚ وٕچھ سرینگرَس اَندَر واریاہ نوجوان، یہِ گوٚژھ نہٕ آسُن اَسہِ منٛز، یہِ چھُ آٹوٗ چَلاوان، أمِس چھُنہٕ بِچٲرِس نیتھرٕے دِوان کانٛہہ، حالانکہِ اگر یہِ پَتہٕ خاندرٕ پَتہٕ بے روزگار آسہِ نہ، بعض اوقات چھِ أمِس خانٛدارنی دَپان ہے بہٕ کٕنہٕ گہنہٕ، ژٕ اَن اَتھ آٹوٗ، ژٕ کَر کینٛہہ کار، مگر خاندرٕ وِزِ چھِ أمِس ٹینٛٹھ آسان، نہ بہٕ کَرٕ آٹوٗ ڈرٛیورَس سۭتۍ نِکاح، مےٚ حظ گژھِ معٲفی دِنۍ، یہِ چھُ لوڈ کیریر چَلاوان، یہِ چھُ آٹوٗ چَلاوان، بہٕ کَرٕ أمِس سۭتۍ رِشتہٕ. یَتھ اِقبال چھُ وَنان بہٕ آیا تشتُرا کارے جُزی نیس تہٕ کیٛاہ حظ یاسیٖن او آسان بہٕ میٖری. اے مُسلمان، یہِ قۄران چھُنہٕ زُو کَڑنہٕ خٲطرٕ کینٛہہ، یہِ اوس زُو دِنہٕ خٲطرٕ، ژٕ کَر قۄرانَس پٮ۪ٹھ عمل، آپ کو نَیہِ زِندگی مِلے گی. مگر بدقٕسمتی چھےٚ، ژٕ چھُکھ نہٕ قۄران پنٛنِس گَرَس منٛز تھاوان کینٛہہ، پنٛنہِ خانٛدارنہِ ہیٚچھناوان کینٛہہ، پنٛنِس أمِس مٲلِس، پنٛنِس أمِس بُزرگَس وَنان کینٛہہ، ژٕ چھُکھ چٲنِس عدالتَس منٛز چھُنہٕ قۄران کینٛہہ، چٲنِس کوٹَس منٛز چھُنہٕ قۄران کینٛہہ، چانہِ زِندگی منٛز چھُنہٕ قۄران کینٛہہ، البتہ قۄران چھُ آسان چٲنِس بٕڈبَبَس نانہِ زُو کَڑنہٕ خٲطرٕ. ژےٚ چھی تَمہِ وِزِ پیٚوان مولوی صٲب یاد، ہَتہٕ حظ مولوی صٲب ییٚمِس پَرتَس چاندَس پٮ۪ٹھ، أمِس حظ اَسہِ حظ وٲتۍ واریاہ دۄہ تکلیٖفَس منٛز، أمِس حظ گوٚژھ وۄنۍ تورکُے آن گژھُن بہتر. علامہ اقبال دَپان یی، دَپان کہِ آز یاسیٖن او آسان بے میٖری. اے مُسلمان، یہِ قۄران اوس نہٕ زُو کَڑنہٕ خٲطرٕ کینٛہہ، یہِ کیٛاہ اوس؟ یہِ اوس زُو دِنہٕ خٲطرٕ. اَسَلامُ علیکُم وَرحمتہ اللہ وَبَرکاتُہ. اِنَّ الْحَمْدَ لِلَّهِ نَحْمَدُهُ وَنَسْتَعِينُهُ وَنَسْتَغْفِرُهُ وَنَعُوذُ بِاللَّهِ مِنْ شُرُورِ أَنْفُسِنَا وَمِنْ سَيِّئَاتِ أَعْمَالِنَا، مَنْ يَهْدِهِ اللَّهُ فَلَا مُضِلَّ لَهُ وَمَنْ يُضْلِلْ فَلَا هَادِيَ لَهُ، وَأَشْهَدُ أَنْ لَا إِلَهَ إِلَّا اللَّهُ وَحْدَهُ لَا شَرِيكَ لَهُ، وَأَشْهَدُ أَنَّ مُحَمَّدًا عَبْدُهُ وَرَسُولُهُ. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء، واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. اما بعد، فان خير الحديث كتاب الله وخير الهدي هدي محمد صلى الله عليه واله وسلم، وشر الامور محدثاتها وكل محدثه بدعه وكل بدعه ضلاله وكل ضلاله في النار. يقول الله تبارك وتعالى: أعوذ بالله السميع العليم من الشيطان الرجيم. ومن آياته أن خلق لكم من أنفسكم أزواجا لتسكنوا إليها وجعل بينكم مودة ورحمة إن في ذلك لآيات لقوم يتفكرون. وقال النبي عليه الصلاة والسلام كما رواه عبد الله بن مسعود رضي الله تعالى عنه: يا معشر الشباب، من استطاع منكم الباءة فليتزوج
فإنه أجد للبصر وأحسن للفرج ومن لم يستطع فعليه بالصوم فإنه له وجاء وقال النبي عليه الصلاة والسلام كما رواه إمام مسلم رحمه الله عن عبد الله بن عمرو بن العاص رضي الله تعالى عنه الدنيا كلها متاع وخير متاع الدنيا المرأة الصالحة اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا اللهم اشف مرضانا ومرض المسلمين اللهم اشف مرضانا ومرض المسلمين واغفر لموتانا وموتى المؤمنين ربنا لا تجعلنا فتنة للقوم الظالمين ونجنا برحمتك من القوم الكافرين ربنا هب لنا من ازواجنا وذرياتنا قرة اعين واجعلنا للمتقين اماما رب اشرح لي صدري ويسر لي امري واحلل عقدة من لساني يفقهوا قولي رب زدني علما سبحانك لا علم لنا الا ما علمتنا انك انت العليم الحكيم ربنا تقبل منا انك انت السميع العليم وتب علينا انك انت التواب الرحيم اما بعد اللہ تعالیٰ سن بے شمار تعریف شکر ثنا یم رب العالمین اس ونکس یت مختصر تو مگر اکس بابرکت مجلس اندر پنس گرس اندر جمع گھن توفیق دیت مختصر مجلس مگر واریہ عظیم تو واریہ بابرکت مجلس یمی اعتبار کہ یہ سو مجلس آسان یتھ مجلس اندر اس حرام اخ ناجائز کام چھن بناوان حلال تو بے جائز بلکہ کھس بہ اخ پو ہیوری پہمت اسن یہ کام بناوان حلال تو جائز یوت نہ کیم بلکہ چھ اس بناوان یہ عبادت یہ زن تہ بار بار چھو بوزان اسلام چھ مکمل اخ ضابطہ حیات یہ چھ اسی زندگی ہندس قدمس قدمس پیٹھ مکمل رہبری تہ رہنمائی کران اسلام چھن مسجد من اچنس مسجد من عبادت کرنس مسجد من نماز پرنس یا مسجد اچنس تو نیرنس یوتن عبادت ونان کی اسلام ونان دین دین گو کمپلیٹ وے آف لائف باقی مذہبن ونان تم مذہب مذہبس تو دینس مجھ امی اعتبار فرق ان دین عند اللہ الاسلام ومن يبتغ غير الاسلام دينا فلن يقبل منه وهو في الاخره من الخاسرين هندو مذهب سکھ مذهب بودھ مذهب یم دنیا اندر مذاہب چھ تم چھن پنن مانن والن ہند خاطر مکمل ضابطہ حیات کیں یا اس تہ پتہ ہندو مذہب اندر تہ چھ اخ مخصوص لڑکہ یوان اکس مخصوص کوری سی جوڑنے پتہ چھ تم کیا جنتر منتر چھ پران نارس اندین چھ پھروان کیا چھ کران یا سات گت چھ تم دیوان یا باقی یم رسوم چھ تم پیدا کران یا زین وز چھ امس بچس تم تہ کی مذہبی رسوم کران ادا مرن وز چھ تم تہ امس میتس کی مذہبی رسوم کران ادا یا مز مز چھ تمن وہر وہر وغیرہ یم کی رسوم آسان مگر تمن چھ مذہبی رسوم الگ تہ باقی دنیا چھ تہند الگ تم کت پاٹ وتھان تم کت پاٹ بہان تم کت پاٹ کھین تم کت پاٹ چین تم کت پاٹ کران پنی زندگی ہند فیصلہ جات اگر تمن پان وے نیائے گژھ تم خاطر تمن عدالت مگر یوتان زن سانے دینک طاقت تعلق چھ اسلامک تعلق چھ اسلام چھ کمپلیٹ وے آف لائف اسلام چھ مکمل ضابطہ حیات اسلام یل اس اکہ اندہ چھ ہیچناوان مسجد اچن تو نیرن چھو عبادت بی طرف چھ اسلام ونان بیت الخلاس من اچن نیرن تہ چھ عبادت بی طرف چھ اس اسلام ونان پنہ گھر واجن سیت نفسانی خواہش پور کرن تہ چھ کیا حظ عبادت بت کھیون تہ چھ عبادت کاربار کرن تہ چھ نندر کرن تہ چھ عبادت چھ نہ حظ فرمان لاگن کت پاٹ لاگو کت پاٹ کڑو تیل ما ہیچنائے رسول اکرم زندگی ہندس قدمس قدمس پہ چھ اس پانس بروہ کن لبان حضرت محمد عربی صلی اللہ علیہ وسلم ومن لم یحکم بما انزل اللہ فاولئک هم الکافرون ومن لم یحکم بما انزل اللہ فاولئک هم الفاسقون
ومن لم يحكم بما انزل الله فاولئك هم الفاسقون فلا ربك لا يؤمنون حتى يحكموك فيما شجر بينهم اللہ تعالیٰ فرماوان مے تہس رب سند قسم یا رسول اللہ صلی اللہ علیہ وسلم تیتس کالس نی مومن تو مسلمان کم اتنا اللہ تعالیٰ کافرن ہن ذکر کران تیتس کالس نی مومن تو مسلمان کم نماز پڑھن ول روز تھون ول زکات دن ول حج کرن ول تہجد پڑھن ول رب ہاوان یمن متعلق قسم یا رسول اللہ صلی اللہ علیہ وسلم بس چانہ ذات قسم ہاوان فلا ربکا مے تہس رب سند قسم یعنی یہند ذات تھوان اللہ تعالیٰ مز مے تہس رب سند قسم لا یؤمنون یم نشین تیتس کالس مومن حتا یحکموک فیما شجر بینہم یتس کالس نہ پنن تمام معاملاتو ویزن زانو جج تہ یا رسول اللہ صلی اللہ علیہ وسلم لاکھ تو نے منہ سے کلمہ کو پڑھا لاکھ تو نے منہ سے کلمہ کو پڑھا مگر دل میں یقین نہیں کس کام کا اگر اس نماز پڑھو روزہ تھاو تہجد پڑھو اگر اس دنیاوی معاملاتن من زون جج بدل کان بوزن دون چھ گسان معاملہ کیاز ونکنس چھ دون بوزن ہن معاملہ دون گھرن ہن معاملہ اک رشتک معاملہ اس ونکس اکس سوسائٹی اکس سماجس تراوان بنیاد ونکس کیاز چھ یت سانہ سوسائٹی من سانس معاشرس اندر شیطان گومت زور زیادہ پہم برو اس نکاز شیطان چھ من تیس جائے رٹمس مے چھ اوترا اک دوس ونان دوپن مولوی صاحب ژ چھ نکاح پران واریا مے چھ کہ آز تہ ز نکاح رات تہ اوس مے اوتر تہ اوس مے جمعہ دہ شام خطبہ پتہ اوسم بیاکھ نکاح کل کیتھ چھ مے بیس ز نکاح تمس پیو یہ ون دوپن مولوی صاحب ژ چھ نکاح پران زیادہ کن طلاق کران زیادہ اللہ تعالیٰ دین نجات تات چھ وجہ سانن گھرن من چھ تم نیائے مے وتھمت کیاز شیطان چھ اپری اچان تہ اس مشہور حدیث مارک بوزمت کہ شیطان ام سات بہوان چھ تختس پہ پتہ چھ سہ لکٹن چیلن ونان نیرو سہ ڈالک سہ تہ اللہ تعالیٰ سند بند تم بخاری حدیث مبارک اکس ونان ات اس نماز گسان مے ڈور سہ نماز مے دن تمس نماز گھن سہ لوگ مے وتے کتن نماز دزم نا پرن شیطان چھ دان ٹھیک جان کان کرم بیاکھ ونان تس بیاکھ جوان اس لکٹ بچہ گسان درسگاہ امس دیت مے درسگاہ گھن یہ ڈول مے یہ لوگ مے یپر کتن لاگ لوگم لاو لبس کن امس دیت مے درسگاہ گھن کی بیاکھ لوگم بیس بیاکھ لوگم بیس چھ شیطانس چھ یہ کم سہ انسانس سز وتہ نش ڈال یہ اس کا کام ہے تمس ربن دزم قیامت تام محلت تم مج ربس محلت ربن دس نیر ٹھہ گئے محلت مگر یہ مین مخلص بندہ آس نہ تم ہیک ڈالت کی پتہ یم ٹھ ڈال ثم تہ پتہ پتہ پکر تم تراوک بہ ساری جان مگر غرض ون پتہ اخ چیل دپان ہت مز تل دون بن پان ون نیا تل مے پان ون نفاق یمن تل مے پان ون بگاڑ شیطان امس رٹان نال مت دپان تم نے کام کیا یہ کیا وجہ چھ یم نماز نشن ڈول تمس تہ دپن ٹھیک مگر ٹھیک تیس کم کیس کم کر یم دون بچن کیا تل توے چھس بہ ونان دون بچن ہندس معاملس اندر اگر کھا ہش آس ہش زام آس دروی آس ہمسائے آس اشناو آس سہ دپ یمن دون بچن گوس نہ پان ون چھنا دزان اڑ تم کیس پان ون شیرو شکر زان گھ انسان کیا چھ سہ شیطان بلکہ سہ بوڑ شیطان اس دون بچن کیاز ان دون بچن ہندس رشتس کیاز آو یہ ون دون بچن ہند امہ رشت ستھ سنس سماجس کن کن لگان سانہ بنیاد چھ پیوان یل سانن گھرن ہز بنیاد ہلے یل یہ بنیاد کھس حج ات پہ ونان چھ فارسی شاعر خشت اول چون نہد مے ماری کج تاثر یا میرا وت دیواری کج اگر کن مکانس دیوارس گوڈنچ سیر کھالو حج
اگر یہ آسمانس تان تہ دیوار کھالون یہ کیا کھس یہ کھس پھول یہ کھس نہ سیود تتھے پاٹ سانہ سوسائٹی ہن سانہ سماج سانہ معاشرچ بنیاد دون بچن ہند رشت آز یہ بہوتس یت نتیجس پہ کیا مجھے سری نگرس اندر وچمت زیادہ پہمت یہ گامن کن تہ پھہلیو یہ مصیبت آج اس کران دین داری ہندس بنیاد پہ رشت کی بلکہ ون بہ اچھ انسان ست رشت کران کی کران مکان ست رشت کران نوکری ست رشت کران امیری ست رشت کران ذاتن ست رشت کران رشت شہر و گام کس بنیاد پہ اخلاقن ہندس بنیاد پہ کران رشت دین داری ہندس بنیاد پہ کران رشت اور بنیادی نتیجہ نیران رشت گسان کمزور ات زیادہ ٹائم نیران بیس رشتن مز گو اپز بگاڑ مثال کے طور پر میں سری نگرس اندر واقع نوجوان یہ گوس نس مز یہ آٹو چلاوان امس بچرس نیتری دیوان حالانکہ اگر یہ پتہ خاندر پتہ بے روزگار آس نا بعض اوقات سے امس خاندارنی دپان ہے بکن گہن ان آٹو سے کار مگر خاندر وز امس ٹینٹ آسان نا بہ کرا آٹو ڈرائیور سی نکاح مس گھ معافی دن یہ لوڈ کیریئر چلاوان یہ آٹو چلاوان بہ کرا امس ست رشت مے وچ پتہ کی نوجوان یمن بچارن پتہ اس نا دن رشت کہین تم کن جائے کران کنس دکاندار ست کات ہے بہ کرا کینچس ریتس دون ریتن ٹے ست کیا دکانداری کیاز مے خاندر کرن بہ آٹو چلاوان مے میں نے اس چیز کو اخذ کیا مے کور یہ محسوس سری نگرس مز سچ سماد حس کی پرواہ کور مول تو وچان کن جائے اتس امس پن دکان فلان جائے سچ ما بچور آج کور مال تہ مسائل سری نگرس مز سہ بچور زیادہ قریدان تحقیق کران کی سر وچان ہے امس دکان پن اہن امس دکان ترومت امس لال چوکس مز بٹمانس مز فلان جائے امس دکان سہ دان رشتہ مز یل پانچ شے رت گسان خاندر پتہ امس دکان آسان بچورس یہ سی آٹو کار لاگان کر امسان رشتہ موجود ترم یہ بنیاد افزس پہ تھی سمجھ اور نتیش نیران رشتس مز وتھان بگاڑ توے خطبہ نکاحس مز آئے کریم اس نا پران حضرت رسول اکرم ذرا ان چیزوں پر آپ غور کیجیے قرآن مجید چھنا توے زندن ہند خاطر کتاب یہ ماں مردس خاطر اس کیا کور اس کمس پران یہ قرآن کمس حض مردس چھنا پران قبر پہ نت پران اگر کم قریب المرگ آس نان بڑ باب موج مرن پریت کنس پتہ چاندس پہ پران قرآن ہتس امس گو زو نیرن یتھ اقبال ونان بہ آیاتش ترا کارے جزی نیست کیا از یاسین او آسان بہ میری اے مسلمان یہ قرآن چھ زو کڑنے خاطر کی یہ زو دن خاطر سہ کر قرآن پہ عمل آپ کو نئی زندگی ملے گی مگر بدقسمتی سے چھک قرآن پنس گھرس مز تھا کی پنہ خاندار ہچنا کی پنس امس مالس پنس امس بزرگس ونان کی چھک چانس عدالتس مز قرآن کی چانس کوٹس مز قرآن کی چانس زندگی مز قرآن کی البتہ قرآن آسان چانس بڑ ببس نانہ زو کڑنے خاطر ٹھے تمہ وز پہ مولوی صاحب یاد ہت حض مولوی صاحب یمس پرتس چاندس پہ امس اہس وات دہ تکلیفس مز امس گوس ون تورکے آن گھن بہتر علامہ اقبال دپان یہ دپان کہ آز یاسین او آسان بہ میری اے مسلمان یہ قرآن اس نو زو کڑنے خاطر کی یہ کیا اس یہ زو دن خاطر یہ قرآن مجید آئے کریم سورہ احزاب اس پران خطبہ نکاح مز رسول اکرم تہ ہت بد نکاح بوزمت ساس بد نکاح یم قیامت تام خطبہ نکاح یہ نا پرن ون تم ونیک تان آئے پرن ژدہن شتن ورین کنس مولوی صبن یم تھاٹک سہ آس یم مکتبہ فکرک آس یم منہجک تو مسلک سہ آس مگر یل سہ مسلمان آس ناوکی تل سہ خطبہ نکاح پہ سہ پہ یم ژور آئے کریم بلکہ یل اس خطبہ یہ نکاح نام چھنا کانہہ تہ مولوی صاحب چھاپان کانہہ تہ آرگنائزیشن چھاپان سہ خطبہ نکاحس مز یت مز لیکھان یت نکاح نامس مز کچھ یم ژور آئے کریم چھ لیکھان یم چھا بس لیکھنے خطرے یوت
آیت کریم کیا چھ یا ہی الذین آمنو یا ای الذین آمنو تقوا اللہ وقولوا قولا سدیدا ای بھائی مانو اللہ تعالی اس کھوچو بے اس کلام کروی کیا کرجو کرجو سودی کرجو پوز ڈاما ڈول گیس نہ آسو خصوصاً ات رشتے کس بارس اندر اپس گوس نہ آسو آج چھ خاندرس مز بنیومت ون اپس ونن فیشن اللہ کی قسم صحبت ہے بنائے اللہ کی قسم شہرس مز مہاراج دپان ات مہاراج تھی دپت بھائی نو بجے دپن نہ یہ خاندر ات مز گھنٹہ کھنڈ لیٹ گھن اس ووت نو بجے مگر نیرن دہ بجے یہ کیا بنیومت گو اپز ون بیا کوئی فیشن بنیومت یہ نظ اس ووت نو بجے اگر اس نو بجے گئی برابر تیلو اس لکچ ماجہ ہند ماننے تم دپان ہے یہ کیا تھا آن تو آئی نو بجے ووت نو بجے آئے ات گھنٹہ زنٹہ پیارن تمہن عزا دین تمہن ووت نو بجے مگر گھن دہ بجے خطبہ نکاح مزہ یہ آیت کریم پران بار بار حضرت رسول اکرم رشتہ بنیاد مت کھل تو افزس پہ یا ہی الذین آمنوا تقوا اللہ وقولوا قولا سدیدا اس کت وچھو تم اسلاف مے گیس معافی دین اسلافر مزہ سا خاتون اک سو اس پھمب کتان تمن دون اس نم لامپ وغیرہ گیس وغیرہ اس نے بجلی کہین سو اس کتان زن گاشس پھمب پتہ اس دوالی تہ پھمب کتان وچھو ایمانداری کیا سس کمو ماجو کرم تربیت سانی اولیاء کرام بزرگان دین ات دین اس تم ووتمت پتہ تمس خریدار اس نا دہلی سس تمس خریدار ونان دپان اسم پھمب زم یہ پھمب مے کتمت دہل گاشس اس یہ پھمب یہ مے کتمت کر زن گاشس کی ات مس پن پن گوم تھوڑا موٹ پہم تم اس خریدار یہ کت تہ باوان یہ اس تمن ہند کردار آج اس تم تم چیز گسان بلنڈر چھ گسان تیوت اپز شامت حالانکہ بڑ بڑ دعوا چھ اس کران اللہ تعالیٰ اس منگو اللہ تعالیٰ دین اس پریت بوز تس پڑھاون ہند توفیق بہرحال بہت عرض کران اسلام چھ توے مکمل ضابطے حیات یہ صرف یت یمن اڑس گھنٹس یا پندہ وہ منٹ سے نکاح پران امہ سات ظہر مولوی صاحب انن اس امس جنتر منتر ذریعہ پارن بس امے سی کران بچن دن ذریعہ یہ گائڈ لائن آسان یہ امس مہاراج گائڈ لائن ہے ٹھیک کورت رشتہ رشتہ کت پہ بن چون مضبوط یہ کت پہ بن پائیدار ٹھیک کم حقوق پنہ گھر واجن حالانکہ وہ ما ہکو سوری ونی ون امس گھس گڑے آن تربیت سانہ ماجہ آ سان گھرن مز مے معافی دین آز آو تر مز پھکدان تم پرانی ماجہ آس نا تم آس پن کورین ونان کوری یت گھرس مز گیا مش یاد ون تہ ولہ لکچارس مز تم آس خاندر بروٹ امس کوری نا واریس کالس ونان کوری بیس گھرس مز گھن یت گھرس مز گھن چیزے امے گھر مز ات گھرس مز آئے چون ڈون امے گھر مز گھس چون توبوت نیر آج ماج امس کوری ونان تک کم پائیں کی ٹھیک اکول مردس برابر اگر معمولی کی ون کنس دے ز واپس سہ کس ٹھیک روب کر وول ٹھیک خاندار سن بالا دستی قبول یتھے یوت نم تم تہ ماج وچم امس ونان آس مول اس امس کوری ونان دپان اس کوری ونیک تم اسا بہت مول موج وی ات گھرس مزے گھن یمس خاندار سی کورے یمس لڑکس سی کور اس خاندار وی تمس خاندار سن مول موج ٹھیک کیا پن مول موج ویس ٹھیک سنس خدمت مز کمی آسی روزم و کر تم خدمت یہ خدمت سنس مز کمی آسی روزم اللہ تعالیٰ کری تمے سی پور کی خاندار سن مول موج یہ کیا امس پن مول موج بنا یہ امس محرماتن مز بنا مے برو تر پھر ووت اللہ تعالیٰ رچن اگر کنس مردس خاندارن مر یا کنس زنانہ خاندار مر مرن پریت کنس
ہیکان چھ کن جائے اللہ تعالیٰ چھ ورداد گھ یا خاندار دی امس طلاق خاندار سندس بھائی ست نکاح نوان یہ نکاح گئی وارہن جائے یمس اسر پہ ونان دروی امس ست نکاح جائز چھ اسلام مز تھی ساری چھ زان مگر خاندار سندس مالس ست نکاح جائز چاہے خاندار اللہ تعالیٰ رچن مارے یا خاندار دیت امس طلاق پہ زن دپے ہے خاندار مود میں کر خاندار سندس مالس ست نکاح یم سن ہیر باب ون امس سی نمس قیامت تم نکاح امی مطلب کیا گو یہ کیا چھ یہ مول ات پہ مالس ست نکاح حرام تھی پہ امس سی نکاح حرام بی طرف آو امس کور تن کوری یا امس ہیر بابس ون امس خاج صبس ون ات پہ پنہ کور سی نکاح حرام تھی پہ کمس ست نکاح حرام نوش ست نکاح حرام گو اکسی ات جملس مز انان دونونی حضرت رسول اکرم صلی اللہ علیہ وسلم امس کم حقوق پنس خاندار سند یا خاندار سندس مل سن اگر اس ات یوت سنو یا یتھے پہ اگر اللہ تعالیٰ رچن کنس خاندار کنس مردس خاندار مار خاندار ہز بین ست نکاح یوان یمس اس کشر پہ ونان سال امس ست نکاح جائز مگر خاندار ہز ماجہ ستی نمس قیامت تم نکاح یہ اللہ تعالیٰ سورہ نساء اندر پران سورہ نساء اندر فرماوان اس سورہ نسو گڈنک آیہ کریم اس پران خطبہ نکاح مز رسول اکرم صلی اللہ علیہ وسلم وَاتَّقُوا اللَّهَ الَّذِي تَسَاءَلُونَ بِهِ وَالْأَرْحَامَ ات رشتس کھوجو ات رشتس یت رشتس اس کھوچان پتہ خدا ات رشتس مز معمولی کھین چھ گسان تو طلاقس پہ واتان نوبت اللہ تعالیٰ چھ مرد دپان ول اخ قربان گور گو چھوڑ تو بدل لاگ بہ زور یت ماج ہند بین ہند کور ہند رشتہ کھت اہمیت مے تھی شاید امہ برو تہ ووت بی پاو بہ یاد اگر اللہ تعالیٰ رچن کان انسان پنہ ماجہ یا بین یا کور ثار لکھ امس کفار کان دین کفار چھ ات توبہ یوت اگر یہ کس مفتی گھت مے پھر شامت یا مے وز گٹ مے ثر پنہ بین لکھ مے ثر پنہ کور لکھ مے ون تس مے کیا کفار دن دس ات کفار وفار ہاں ات اللہ تعالیٰ ہس منگن معافی توبہ چھ کر پنہ ماجہ لکھ ثار مگر کفار چھ ات مس کفار تھی وچھو کن جائے کفار صرف اللہ تعالیٰ ہس معافی منگن اللہ تعالیٰ معاف کرن وول مگر اگر کان انسان پنہ گھر واجن ثار لکھ زیادہ حق پنہ ماجہ ہند کن گھر واجن ماجہ ہند مے کور اک جوانن اک دہ سوال اگر وہ گھر واجن ثار لکھ ثہ دپھ تس گھر واجن کیا لکھ ثار تک ونان عربیس اندر زہار یہ تھی بوزمت الحمد للہ یہ بوزن ول سی سورہ مجادلہ اندر اللہ تعالیٰ بیان کر اٹھوم پارے اندر گڈنکی سورہ اٹھوم پارے ہند سورہ مجادلہ ات اندر اللہ تعالیٰ فرمان ات عربیس اندر ونان زہار مے وون تھی قشر پہ ثہ دپھ زنان کیا لکھ ثار گئی زنان گئی لکھ ثار ہمک اپوزٹ یعنی امس ون اگر بین ثار لکھ ماجہ ثار لکھ سوچ پی تھی اگر وہ خاندار ثار لکھ تمس کیا لکھ ثار اہن تمس کیا لکھ ثار تمس گو تمس دی مشابہت ماجہ ست اگر بہ نزدیک آس نون گو سن زیادہ پہمت یا گو چائے نون کم پہمت دس ہے اگر بہ نزدیک آس زن آس کور نزدیک زن آس ماجہ نزدیک ات ونان زہار کشر پہ ون سر وی لکھ کمس پنہ خاندار وہ گھس یہ مفتی صاحب دس مولوی صاحب مے کیا کر دپس آز چلی توبہ یوت خدایس گئی معافی تہ منگن مگر سری معافی چل نت ٹھیک جرمانہ دین ماجہ ونس چھ جرمانہ مگر گھر واجن کیا چھ جرمانہ جرمان کوتا بوزی خطرناک جرمان چھ فتحری رقبہ امس کرنا غلام آزاد اگر نو غلام آزاد کرن سہ آز غلامی ہند دور تو وہ کتنی غلامس تر آزاد امس تیل دم آپشن پھسیام شہرائن متتابعین امس دون رتن روزن پیدر پائے روزدر یعنی اگر ام دون زرت نا برمت اک دہ پھٹس امس نئے برے
اگر پانچوَنزا دۄہ ٲسۍ نہ بٔرمٕتۍ اکھ دۄہ پھُٹُس أمِس آسان یِم نَکھٕ کیٚنٛہہ. شوالَس منٛز چھِ اَسہِ شےٚ دۄہ بَرٕنۍ آسان، اَتھ چھُ پوٗرٕ ؤریُک ثواب، مگر اَتھ چھُنہٕ کُنہِ جایہِ شرط، یِم بَرو أسۍ پایدَر پَے. آز بوٚر اکھ دۄہ، دۄیہِ ژورِ دۄہہِ بَرو بیاکھ دۄہ، پَتہٕ پَرو دۄیہِ ژورِ دۄہہِ بیاکھ دۄہ. شوال کِس رٮ۪تَس منٛز گژھن شےٚ دۄہ بَرنہٕ یِنۍ، اَسہِ چھُ پوٗرٕ ؤریُک ثواب. اکھ بَرو ماہِ رمضان، بیٚیہِ پَرو شوالَس منٛز شےٚ دۄہ. فرمو حضرت رسول اکرم صلی اللہ علیہ وسلم، شوال کِس رٮ۪تَس منٛز بٔرۍ زیو شےٚ دۄہ، پوٗرٕ ؤریُک ثواب میلیو. مگر اگر پنٛنہِ گَرٕ واجنہِ ووٚن کٲنٛسہِ مردَن، ہے ژٕ چھُکھ مےٚ ماجہِ برابر، کانٛہہ چھُ دَپان تَس مےٚ حظ کھوٚت شرارت، مےٚ حظ گٔے لَڑٲے، اَدٕ کیٛاہ آسان آسان وَنہِ ژٕ، یہِ چھُ شرارتَسٕے منٛز وَنان، مگر اَتھ چھُ جُرمان دیُن. اگر أمۍ پانٛژوَنزاہ دۄہ ٲسۍ نہ بٔرمٕتۍ اَکھ دۄہ پھُٹُس، أمِس چھِ نَیہِ بَرٕنۍ. کیٛازِ قۄران چھُ وَنان فَسیامُ شَہرَینہِ، اللہ تعالیٰ ہَن ووٚن ژھورُے شَہرَینہِ، شَہرَینہِ گژھِ زٕ رٮ۪تھ یعنی شیٹھ دۄہ، نہ اللہ تعالیٰ ہَن ووٚن اَمہِ پَتہٕ شَہرَینہِ مُتَتابِعَین، یہِ چھُ اَمیُک صِفت، یعنی یِم زٕ رٮ۪تھ چھِ بَرٕنۍ کیٛاہ پایدَر پَے. مےٚ کوٚر اَکہِ دۄہ أکۍ جوانَن سوال، دوٚپُن اَتھ اوس مولوی صٲب ماجہِ ہُنٛد حق ہے چھُ زیادٕ، ماجہِ لٮ۪کھ ژارنَس چھُنہٕ جُرمانہٕ تھوٚومُت خۄدا صٲبَن کِہیٖنۍ، گَرٕ واجنہِ لٮ۪کھ ژارنَس کیٛازِ یوٗتاہ بوٚڑ جُرمانہٕ؟ مےٚ دوٚپُس بہٕ وَنَے اَتھ کیٛازِ چھُ جُرمانہٕ. یُس یہِ رِشتہٕ چھُ گژھان، یہِ اللہ اور اس کے رسول کے نام پر ہوتا ہے، یہِ کُس چھُ نیُن؟ بہٕ چھُس أمِس یہِ حلال کَران کَرَن وول کانٛہہ؟ الحلال ما احل اللہ و رسوٗلہُ، الحرام ما حرم اللہ و رسوٗلہُ. حلال تہٕ حرام کَرنُک طاقت ما چھُ مےٚ؟ یہِ ما چھُ دُنہِچہِ کُنہِ اٮ۪سَمبلی، یہِ ما چھُ دُنہِچِس کُنہِ پارلِمٮ۪نٛٹَس سُہ دِی ژےٚ حلال تہٕ حلام حرام کٔرِتھ. پارلِمٮ۪نٛٹَس منٛز آسَن پارلِمٮ۪نٛٹ مٮ۪مبَر چانیو ووٹو سۭتۍ، تِم واتَن اٮ۪سَمبلی منٛز، تِم کَرَن تَتہِ آسَن، یہِ گژھِ ہا حلال اَمہِ سۭتۍ؟ یا تِم دَپَن دٔیِم نِکاح کَرُن ہَسا چھُ حرام، مِثال گوٚو نا قانوٗن چھُ گژھان پاس، خصوٗصاً مُلٲزِمَس نہ سا چھُنہٕ دٔیِم نِکاح کَرنُک اِجازت کِہیٖنۍ، یہِ بَنیٛا اَمہِ سۭتۍ حرام؟ ہاں وقتی طور بَنو، قونوٗنَن بَنو حرام، مگر نبی سٕنٛدِ حُکمہٕ موٗجوٗب چھا یہِ حرام؟ ہَتہٕ حظ دٔچھِنۍ اگر پٔکِو تۄہہِ واتہِ، تۄہہِ گژھیو جُرمانہٕ. اگر أسۍ سڑکہِ پَکو نا دٔچھِنۍ، پَکان تہِ چھِ أسۍ کھوورِ، وۄنۍ کیٛاہ کَرو، مجبوٗری چھَنا، مگر یہِ بَنووُکھ قونوٗن، وَتہِ چھُ پَکُن کَپٲرۍ؟ یہِ حظ چھُ پَکُن کھوورِ وَتہِ، کیٖپ لیفٹ، رایٹ چھُنہٕ پَکُن کیٚنٛہہ. ہاں تِم چھِ تَتھ اورٕ تہِ وَنان رایٹ، ہے ژٕ ہسا پوٚکُکھ رایٹ، اگر وۄنۍ یورٕ دَپوس تَتھ بٔے پوٚک رایٹَے گوٚو سیوٚد، رایٹ گوٚو نا سیوٚد، یَتھ چھِنہ وَنان رایٹ ہینٛڈ، رایٹ تہِ چھِنہ، رایٹ کیٛاہ گوٚو؟ رایٹ گوٚو نا ٹھیٖک سیوٚد. وۄنۍ زَن دَپہٕ ہا بہٕ تٔمِس پُلسہٕ وٲلِس، دَپہٕ ہا ژٕ تَس بہٕ حظ چھُس رایٹ پَکان، سُہ مانہِ حظ مےٚ؟ بہٕ دَپَس بہٕ چھُس ناو تہِ چھُ اَتھ رایٹٕے، مگر قۄران حدیٖث موٗجوٗب تہِ چھُس بہٕ پَکان کیٛاہ رایٹٕے. دَپہِ نہ حظ میٛانہِ قونوٗن مُطٲبِق چھُکھ پَکان رانٛگ، مےٚ گژھِ نہٕ حظ جُرمانہٕ؟ گوٚو اگر أسۍ دُنیٲوی طور رانٛگ بَنو، رایٹ تہٕ رایٹ بَنو، مگر یہِ ما چھُ کانٛہہ حلال حرامُک کانٛہہ معیار؟ سون بعزتِ مُسلمان حلال حرامُک معیار چھُ خۄدا تہٕ حضرت رسول خۄدا، چھِ حظ؟ مےٚ کیٛاہ چھُ تۄہہِ وَنُن؟ مےٚ دوٚپُس اَتھ کیٛازِ چھُ یوٗتاہ جُرمانہٕ أمِس خانٛدارنہِ یہِ وَننَس پٮ۪ٹھ؟ مےٚ دوٚپُس یہِ خانٛدارِنۍ ٲسٕے ژےٚ، یہِ ٲس وۄپَر کوٗر، یہِ ما چھِ باوزٕ، یہِ ما چھِ بِنزٕ، یہِ ما چھِ ماس، یہِ ما چھِ پۄپھ، یہِ ما چھِ کوٗر، یہِ ما چھِ بیٚنہِ، یہِ ما چھِ موج، یہِ ما چھِ نانۍ، یِم چھِ محرم رِشتہٕ. یُس یہِ رِشتہٕ چھُ گژھان، یہِ کٔمِس سۭتۍ چھُ گژھان؟ یہِ چھِ حظ محرماتَس سۭتۍ گژھان؟ یہِ چھُ گژھان کٔمِس سۭتۍ؟ غٲر محرمَس سۭتۍ. لفظ ٲسِو تھاوان یاد، یہِ گژھِ نہٕ دۄدٕ بیٚنہِ تہِ آسٕنۍ کیٚنٛہہ، دۄدٕ بیٚنے ٲس نہٕ کیٚنٛہہ، یہِ گژھِ نہٕ دۄدٕ باوزٕ تہِ آسٕنۍ کیٚنٛہہ، یہِ گژھِ نہٕ دۄدٕ بِنزٕ تہِ آسٕنۍ کیٚنٛہہ، یہِ گژھِ نہٕ دۄدٕ ماس تہِ آسٕنۍ کیٚنٛہہ، یہِ گژھِ نہٕ دۄدٕ پۄپھ تہِ آسٕنۍ کیٚنٛہہ. تۄہہِ چھا سَمجھ یِوان؟ یَپٲرۍ یَپٲرۍ نَسبٕکۍ رِشتہٕ چھِ حرام، تَپٲری چھِ گژھان کٕم رِشتہٕ حرام؟ رَضاتٕکۍ رِشتہٕ حرام. مےٚ دوٚپُس یۄس یہِ لٔڑکی ٲس، أمِس کُن اوسُے ژےٚ وٕچھُن تہِ کیٛاہ حظ حرام؟ باوزَس کُن مہٕ اوس وٕچھُن حرام، سُہ ہٮ۪کون عُمرَس تہِ نِتھ، کُنہِ ساتہٕ ہٮ۪کو سَفرَس تہِ گٔژھِتھ تٔمِس سۭتۍ. مےٚ دوٚپُس أمِس کُن سَفر کَرنٕچ چھَنہٕ کَتھٕے، یہِ ٲس سۄ لٔڑکی ییٚمِس کُن ژےٚ وٕچھُن تہِ اوسُے حرام، مگر یہِ دِژٕے ژےٚ حلال کٔرِتھ کٔمۍ حظ؟ مےٚ حظ خۄدایَن تہٕ رسوٗلِ خۄدایَن.
الحلال ما أهل الله ورسوله الحرام ما حرم الله ورسوله یہ نشن مولی صاحب کہین حلال کرن وول ہاں بچس نبی سند وارث العلماء ورثۃ الانبیاء عالم سہ پن پران یتھ کی سہ پہ خطبہ نکاح سہ کر ایجاب قبول تمے حکم مطابق اس بیان کور حضرت رسول اکرم صلی اللہ علیہ وسلم سہ کس نت مولی صاحب حلال تو حرام کرن وول سہ کران یمس حلال امس کور پہ تمس کران یمس پہ حلال چھس نز کران نہ کہیں حکم الحلال ما اہل اللہ ورسولہ الحرام ما حرم اللہ ورسولہ حالانکہ نت سون عقید حلال و حرام کرن طاقت چھ سنس رسول خدائس تلّہ مگر تمن طاقت تمن دم ربن نت قرآن ون لمت تو حرم ما اہل اللہ لکا اے نبی تش کس ماش کر حرام کور نا ماش حرام حضرت رسول اکرم صلی اللہ علیہ وسلم تیز ربن کیا کور ایکسپلینیشن تمبی کور نا ز کیا سس کران حلال چیز حرام لما لما معنی کیوں لما تو حرم حرم یحرم حرام کرنا ما احل اللہ لک جو تجھ پر اللہ نے حلال کیا گو اصلی قانون ساز کس رب مگر پت ڈگری رب کائنات نی بی صرف اکس ذات مقدس حضرت رسول اکرم صلی اللہ علیہ وسلم تہند خاطر قانون ساز رب یوت کہند خاطر نبی سند خاطر مگر سانی خاطر دنوئی کس خدا تہ تو رسول خدا تہ صلی اللہ علیہ وسلم من یتی رسول فقد اطاع اللہ یہ سمجھ زو فرق تمہ اعتبار ون مے اس یہ کور سے یمس پہ گسان حلال یہ گسان تمس کور پہ حلال یہ کس حلال تو حرام کرن وول خدا تہ رسول خدا سنس مے دپ تمس جوانس دپمس دس نظر اس یہ کور یمس کن سے وچن تہ اسی حرام یہ دس حلال کرت کمس پہ کم خدا تو رسول خدا سنس دس نس کر پتہ چھ ٹھیک امس کور ونان معمولی چی گسان کی شرارت کھوتے چھک دپان امس دپان چھ سک مے ماجہ برابر امیک مطلب گو چھ کر گندن تماش خدا رسول ات توے یوت سزا تچھا سمجھ یوان اچھنا بالے دہن روپین پٹھا خدا تو خدا سند رسول امیک مطلب گو ام دس دہن روپین ہز وقت تہ خدا رسول خدا صلی اللہ علیہ وسلم نعوذ باللہ تتھے پہ امس لڑکس دس یہ کور کرت حلال خدائن تو رسول خدائن امس پزا امس معمولی شرارتس پہ ون چھ مے ماجہ برابر امس تمبی مے کور پتہ اک دہ اک سوال حض اک لڑکن جوان اڑ ذہین گھن تی سوال کریں خطبس دوران خطبہ پتہ دپن ات مول صاحب مے ون تس وا بیاکھ چیز امس مردس بچارس دن یہ جرمانہ اگر ام زنانہ وون چھ مے ماجہ برابر شرارت کھوتس گرس من گسان تو مے مے امس ات جرمانہ جرمانہ ورائے چلس نا کہین مگر مے ون اگر زنان ون امس خاندارس بہ کیا کور چھس بہ کیا بینی چھس چھن ون زنان عموماً مے دس امس کہین جرمان تھومت رسول خدا امس جرمانے ہاں امس ونو دپس گبری یہ پز نا ون خاندارس چھا یہ ون بہ کیا بینی چھس مگر امہ وون نا امس جرمانہ کہین کیا چھس نا جرمانہ یہ صنف ناز یہ بیے گھر پہ یہ قربانی دان یہ چنس گرس بنا اگر ٹھہ گرس من ٹور مہنی تہ تواق نا ٹور مہنی تمہن دت وہ ساس روپیے ریتس تنخواہ سو کم اندی نا ولہ اگر سو کم اندی اس گھر واجن سے کر یہ گھر واجن یہ چنس گرس بنا مردس ونان گھر وول عموماً چھ وانی گھر گھر وول مے بوزمت یہ لفظ مگر امس کیا ونان گھر واج امس اگر ٹھہ پلو رچھن پلو چھلن خاطر بچہ رچھن خاطر بچہ رچھن پلو چھلن پلون پریس کرون بان چھلن ولہ سو بہ پن حال ونان مے اگر گری کن سات کن جائے نا گسان تم چھ مے آسان چائے کپ بنومت یوتن مے چھ چائے کپ وشناون تہ گسان مشکل
بہت اوتر اکس جائیں مجھے بہ چمن چائے بروز پھاکے مچھ عیز فرصت مچھ یوت طاقت مچھ یوت صبر بہ بہم پہ بان ماج دے تو بان چھل بہ دا اللہ تعالیٰ کتہ صبر سان مستورات دن بچس تہ رچان بچ ٹھر مزور تھا نا بچہ رچنے خاطر پتہ گرس ڈون گرس صفائی کریں بان چھلنی پتہ پلو دن اندر صفائی کریں پتہ شیشہ صاف کریں زاج والنی اگر ٹھہ گھرِ مہنی تھا تمہن کس چیڑ تم کڑان تڑکہ وزلہ کن ٹوپر مگر یہ خاندار چینس گرس بنا پلو تلان پریس تران ہوکھنا تہ بچس تہ رچان بتہ تنان مے دس امس توے دسمس یہ سہولیت حضرت رسول اکرم صلی اللہ علیہ وسلم یہ بی گھر پہ یہ گھر ترت بس ترت ماجن بین ترت امس اکس کچنس مزان حل گم پنچان ترہن ورین امس کچن تہ بچار بدلان امس کچنک بان تہ بدلان امس قبرستان تہ بدلان یہ ما مردس گسان یہ کمس گسان یہ گسان امس کور اس کا قبرستان بھی چینج ہوتا ہے لہذا رب کائنات سے ووت مردا ٹھیک کی سا برداشت کر ٹھیک صبر آس گھ ام سب زیادہ برداشت آس یہ صنف نازک کھل قتم دلائن یہ لڑکان نشامس پید کر لڑکان اگر ونو حج اگر یہ حجر مانے نموس مگر یہ لڑکان حج اتنا حجرس مز فائدہ اگر یہ لڑکان سود آس ات تلو اس تیت فائدہ یوت اس کت مجھ تلان حجرس من جسمس من گان ہول تن زنان چھ پن مزاج اگر زنانہ سی مزاج آس تمس مردس گھر پک بچ کتن تیل رچن بان کتن چھل اگر امس بچہ بچے یوت ونان مردس رچن یہ روز نی زندے یہ گٹس مز تنگ امس روتل کر بچہ پیشاب یہ ام طرف پان شنگان ہوشران ترا یہ پنس بچس یہ امس للمت لائے کر ون اگر امس مردس ہو مزاج اس کمس امس زنان تیل پکس گھر گو نا فرمو حضرت رسول اکرم صلی اللہ علیہ وسلم ہے یا گھسی یسی آسن اگر آئی ٹھے ہش امیک مطلب گو اگر کنس مردن چھ زنان سی لڑائی جنگ چون دس ہے ٹھے کون تیت مزاج یوت مے بہس ونان امس مردس ہو بیوقوف چھ امس ہو احمد چھ اگر یہ ات بنیاد پہ امس لڑائی ہے ٹھے کون مے ست مزاج رلان یہ کت رل تہ سمجھ یہ اللہ تعالیٰ کل مولود یولد علی الفطرہ زنان پن مزاج مردس پن مزاج جوانس پن مزاج بزرس مز پہ امس بدل پن مزاج آمس بزرگس پہ پیوان امس برداشت کرن یت پہ ام بزرگن آسان ام سندس لکچارس اندر ام سند برداشت کورمت ون یل جوان واتان وہ امس پنس بڑ مل سند برداشت کرن بچس پن فطرت بچہ اگر چیزس نقصان کر خوش گھان میون بچہ ووتا ات کمالس اس تربیت اس ونوس خبر کتیا وہو کڑوس مے اس دوس اک امریکہ مز دن بہت مے بچہ ست امریکہ مز دن بہ گوس اکس شاپنگ مالس اندر دن ات ہت مے کی چیز تم حالانکہ غیر مسلم دن مے ہت کی چیز دن ات مے بچہ ست گندان گندان ات مالس اندر ام کر ام سند چیز زور کیا پھٹرائت چھ بچہ آسان کن ساتن ثنین ات کی چیز زور پھٹرائت ام سن نقصان کر امس دکاندارس دن یل وہ بہتس وہ کاؤنٹرس پہ چیز ہے دن امس بہ دن پھٹمت چیزن یہ کر کیا قیمت کیا کور مین بچن نقصان دن اس دکاندار اس دن امس کھت شرارت دن امس کھت شرارت تہ سمجھ یہ اس غیر مسلم ٹھیک ووت مے ام کور مے نقصان بچہ بادشاہ ہوتا ہے دن دپان بچہ بادشاہ آسان ٹھیک مے ون ات کن قیمت اس نے میرا نقصان کیا یہ بچہ سن فرت فطرت یہ کر نقصان یہ کور مے یت پہ عرض گو بچس سے کیا پن فطرت چھس نا پہ جوان واتان امس پن فطرت امس جوانی جوش آسان
पे बुजरस मजान यह पे वन जवानी दीवानी होती है पे बुजरस मजान यह ठंड ग तवे कर्ना बयान हजरत रसूल अकरम सल्लल्लाहु अलैहि वसल्लम जवानी इबादत यह पगह अरश किस सायस तल इस पी जवानी गुजार रब सद इबादत बुजरस मे सारी बना परहेज गार बुजरच इबादत से कबूल बुजर्ग ग नाराज अलबत् जवानी हंदिस इबादत ज्यादा मोल तवे फरमो हजरत रसूल अकरम सल्लल्लाहु अलैहि वसल्लम सो नौजवान तबातन युदिल्लाफी जिली यौमला जिल्ल इल्ला जिल्ल अरश कि साय तल सत शख्स यम दो अरश कि साय वर बहन साय आस मा नौजवान ताब नशा फी इबादत ला सो नौजवान यम पी नौजवानी आजर्म कथ मबादत मे अल्लाह तला सदिस इबादत लिहाजा बहुत यह अर्ज कर मानो बुजुर्गो वक्त कम क्या शाम नमाज वक्त करीब बह कर यो अर्ज ये मजलिस अंदर क्या मेत अंदर बेम ब्रो निका खुद पर्मित इनशाला नजदीक मे ये गाम अंदर ब्याह निका मुमकिन तो इनशाला तम अगर मस्जिद मज गस मस तम करो बेहन वजाहत इनशाला मजलिस ये तरजीह दिवान मे वस पे याद गनी डार गजाली अल्लाह तला कर मकफूर मरहूम मे खबस दौरान तम सा मे तम क्या आये करीम प मे पे तम सा सू याद तम सी पेतिस पे सूर मादि हम त्रे आये करीम ये बुजुर्ग ना जवान इन याद सो आ मजलिस ये सो वन वमल यकुम बिमान जल्लाह फौलाई कहम तम मे सनुस मोहब्बत तय याद बहु थकान पुन कह तम मे वर मुंड वसान मगर पे कह हालात गई ओर योर वगैरह तम से ये रीत थम दिका मस्जिद मज मलिस ग खर्च पे ज्यादा कौर मलिस ग वजवान आसन रन हाँ अगर सू कर सद पे परवा खेमो तहमान वजी मना चुन कौर मलिस कह मे समझो सू बा कथ कुन जाए तशद तर अल्लाह तला कर मकफत मे दोपस कौर मलिस मना कह हराम कह मगर अमिस ना मटि हुकुम अमिस कर्मुत खुदा तो रसूल खुदा गोबर मलिस हुकुम कर्मुत फरक अवलि वलो बिशात हे गोबर मल अगर गर अकाल साव यह कर जबह तमें वर रूज क्या चाहे खुशी बस हुर कौर मलिस बस छान अमिस बस हुरान हाँ अमिस आये पफ अमिस आये मास अमिस आये अशनाव कूर से नख वाल अमिस मेहमान नवाजी कर करें अत मेहमान नवाजी मना कह समझ मगर हुकुम कमिस गोबर मलिस बल्कि कह उलमाए किराम गम गोबर मलिस वाजिब क्या अल अमर यदुल्लु अलल वजूब यह गज याद थव यह फिकी कायद ये नबी करना हुकुम यह दलालत कर वाजिबस पे यानी नबी का हुकुम वजूब पर दलालत करता है नबियन कर्मुत अब्दुर्रहमान इब्न औफस हुकुम रदी अल्लाह तला हे अब्दुर्रहमान इब्न औफ से निकाह कर्मुत दहन फरमोस अवलिम यह फेले अमर वलीमा कर वलीमा करो वलो बिशात माने यानी अंग मतलब गो अमे अलावा हक कर जन त्रे आसन चोर आसन पांच आसन छावजी युत अशनाव आसन ये पे आसन तूत कर मगर वलो बिशात क्या वो अगर अक सावज आ गि सो कर जबह फरक मगर कौर मलिस मेहमान नवाजी ममानियत सत मेहमान नवाजी गई यह तमो ये थम मगर यम रवायत थे तो जिंद क्या दौ खो दौ ज्यादा पहमत वन यह सोन समाज तबाह गुत बर्बाद गुम सोन तम समाज अल्लाह की कसम तम न्याय तम मुसीबत मे पे ओद याद ये सा दोन बोचन हूं मामल वातान गैर मुस्लिम जजस नि तेज पता ये गाम तम पाबंदी थम तागू तानून गम गाम कहें गु तल रवायत थो जिंद वन बारन हूं पितर सुंद गाल मस्जिद हंद मामल वदालत मे निका वन लड़ाई कहें मे गई माफी दिन मे वो अकस निकास मे
حظ مے ونو خدا را کون سی جوازیت ہے میں اشر نکاح کرا پان وے مسجد کیس کہہ رہے اس الگ کیوں اس کو جواب دمو خدا اس رسول خدا اس وقال رسول یا رب ان قوم اتخذوا هذا القران مهجورا یل پگے سے ماشل کس میدان اس نبی کی گرا ہے تو سو کا چترا مس بات کھا تجس سنی سے مسجد الگ کیا تجس سنی لڑائی کی تو سو نکاح تے پان ور کرا رشتہ تے کرا پان ور مسجد کی از الگ کیوں چگس کر تھا دین سال چھنگ میں ور اوتر کی والله یہ پریکٹیکل ہے بشتیا سن معاملن مس ات ونو اللہ تعالی شن کمین ات ونو شرافت کمین ونو تمس یوس نہ پوز ہے کی برو کین ونی میس اکہ بت تر تم نفر سم نی پنس سٹیجس پہ پن سٹیج مے ست شیئر کران کی ون اک مقتدی اس دعوت کرم سوس تہد تہ مقتدی میون تہ مقتدی اچھا بنے مت کم تام خوجہ اس قوم سربراہ بنے مت مے آئی بہت تھوت مے دس بنس کھمانی من ست بت دن کیا اللہ کی قسم مے دس یہ آج موبائل کھنڈ آ سارے اتن کی مس یم تلن مس پن پان اگر یم میانے کھت سے زیادہ ذمہ دار مگر یم چھن پن پان سمجھان جواب دہ مگر بہ سمجھان جواب دہ مے الحمد للہ پبلک ریلیشن تہند کھت زیادہ میں سمجھتا ہوں اس بات کو مے خصوصا سری نگر اندر بچہ بچہ زانا بہس پن جواب دہ سمجھان پن پان آج تلان یم ریل شام کھالان فیس بکس ہے یہ ٹور مولوی اکس ترا مس بت کھان سٹیجس پہ کیا لڑائی مے دس بہ کر گزارش گڈ گھا مے نا تہ سنس مز کہین کی مے کہین اعتراض مے نا تہ پکنس سہین تہ اعتراض مہ شرط بلا شرط نہ مے لڑائی تہ سک نہ منہجس مز کا فرق بلکہ بسو تہ زانا پن کھت زیادہ دین دار تہ پن کھت زیادہ عالم تہ پنہ کھت زیادہ فاضل تہ مے نا تہ پکنس سابلم تہندس سٹیجس پہ یس مے کہین پرابلم نہ مے تہ پنس سٹیجس پہ انس کھان پرابلم مگر تہ کیا مے پنس سٹیجس پہ انس مز پرابلم لہٰذا یل تہ پرابلم مے بتس بت کھینس مز تہ سابلم کیاز مے ون یہ مقتدی ہت مولی صاحب یل نی بتس مز لڑائی سٹیجس پہ کیا لڑائی بہ کس جواب دم تمس مے آپ کے ساتھ کھانا نہیں کھاؤں گا واللہ میں نے نہیں کھایا لہذا بہ گزارش کران تہ یہ سون سماج تباہ گوم کی مے گھر معافی دن اچھا نکاح پران اللہ تعالیٰ سے اگر نیاز گا مے رات بلکہ لجے مے تمو لڑائی از مے دے بس آز آور آز ہوں بہ یہ ترہ وری نکاح گمت بچی کورک اوتر خاندر تی مے پر تمس بچی تہذ نکاح ہم بچن دن یہ تم تم پان وی بچن دن نیا مے بس ہوں فیصلہ کر یمس مہاراجس یمس مہرنہ خطبہ نکاح مز آو ون ہن لباس لکم و انتم لباس لہن تہو اکس کیا لباس لباس کت ونان لباس اکس پردہ کران اگر اندر جسمس مز آب آس مے آس کن جائے داغ یہ مے جسم دیوان بیس ہاونہ سہ یہ حس یہ پلو پلو دان ہاؤن مے کنس یہ پلو مے تک داغس کران پردہ تتھے پہ مرد گھر کرن پنہ گھر واجنہ پردہ فرمو حضرت رسول اکرم صلی اللہ علیہ وسلم اگر یہ مرد پنہ گھر واجن ہوں کھانا راز پنس دوستس ون زن کرن سہ دوست پنہ گھر واجن سی بدکاری لباس مطلب گو یم گھن اکس پردہ کریں بلکہ بہ ون دوست سن کتھ یہ گھس نا پنہ گھر واجن ہند راز پنہ ماج ون پنہ بیہ ون پنس بس ون ہو گھس نا پنس خاندار سن کت کمس ون پنہ بیہ پنہ ویس ون مگر افسوس کا مقام یہ ہے کہ بوتن دون ہند معاملہ واتا غیر مسلم سکھ ججس نش اور میں نے خود محسوس کیا یم ساتن غیر مسلم جج دون بوتن ہندس معاملس فیصلہ کران سہ پا قلم ڈیکس پہ سہ پریشان گسان کیاز دون بوتن چھ گواہ آسان کہین اگر بیان معاملہ آس امس انو گواہ تو دانو سزا مگر دون بوتن چھ گواہ
کہیں یہ من کسان ہو گوا یہ من چھو آسان معامل تائمیز گومت یہ ساتھ میں آئیت رب سورے بے چھو آسان یہ من چھو گوا تھی آسان کہیں پات چھو گسان سو گر مسلم جائش تھی یہ من یہ واننے خطر مجبور دبان چھو کہ یہ یاد کرتا ہوتا ہے تھی گوا مسمز کیا پانچائٹ آگزائن تو کیا مقدمہ وقدمہ کیا زیٹین تو تم کرنے تو کیا فرسل میں نا چھنی یاد فرسل آندہ عمومن چھو پات جائج کران وری زوری گچھ ترے وری گچھ یل چھ تم پریشان گسان در بدر کرا یمن تہ وکیلن ہت پونس ہما یپر پات چھ ونا یمن جائج تہ ہے میں چھنا اندان یا کہیں کیس گوا مش کہیں آسا لہذا چھ ضرورت یم چیز چھ یوس اسی آیہ کریم پران چھ نا سورہ بقرہ اندر ہن لباس لکم وانتم لباس لہن تو چھ اکھ کس لباس ات آیہ کریم اس پٹ کرتو عمل ات کرتو رچ یم زین تو اس اکھ کس لباس اکس پرد اللہ تعالیٰ منگو اللہ تعالیٰ دین اس پھر بوس تر پہ عمل ہوں توفیق رب کر سان گنہن مغفرت سان مرضن شفا سان دادن دوا سن مشکل سہل تو آسان بیس منگو رب العالمین رب العالمین ان دون بچن ونکس اس رشتہ گو ربا ان ترا پان ون مایت محبت ان ترا پان ون مایت ملسار یہند رشتہ پوشنو اہندس رشتس کر برکت یہند رشتہ میٹھاو رب العالمین ان دون گرن ترا پان ون مایت ملسار رب العالمین اس آو یہ بہار اس آو پن اولادن پن بچن تو پن ذریت بہار بارک اللہ لنا ولکم فی القرآن العظیم وصلی اللہ تعالیٰ علی خیر خلقہ محمد وعلی آلہ وصحبہ اجمعین اکھ سیکنڈ بغیر اجاب قبول تو پھر اذان ان شاء اللہ یہ اس نیلوفر اختر کتم وکیل تو گواہ کت حاضر نیلوفر اختر یو زن محمد عبداللہ بٹ صبی بچی ام سن نکاح گسان اعجاز احمد میر صبس ست اعجاز احمد میر صبن طرف کور اس مہر مقرر بصورت نقدی 40,000 روپیے بصورت زیورات 3,05,000 روپیے یہ سورے تروہ اس وصول ات مہرس بدل چھ نیلوفر اختر پن نفس اعجاز احمد میر صبس بخشان چھس بخشان بی کم چھ کم چھ بیا ہاں تو بخشان چھس الحمدللہ اعجاز صب اس نیلوفر اختر اس تہند طرف کور مہر مقرر نقد کو جنس یہ سورے تروہ اس وصول ات مہرس بدل بخوش نیلوفر اخترن پن نفس تہہ اعجاز احمد میر صبس تہ کرو قبول کوروز قبول کرو قبول اللهم بارک لکما وعلیکما وجمع بینکما فی خیر ربنا حب لنا من ازواجنا وذریاتنا قرۃ اعین وجعلنا للمتقین اماما رب یسر ولا تؤثر وتمم بالخیر اللهم احسن عاقبتنا فی الامور کلها واجرنا من خزی الدنیا وعذاب الاخرہ ربنا تقبل منا انک انت السمیع العلیم الحمد للہ